ییٚلہِ ژےٚ نِش کتاب و سنتٕکۍ نصوٗص وٲتۍ، ژےٚ چھُے اَمہِ پتہٕ اَتھ پٮ۪ٹھ اتباع تہٕ فرمانبردٲری کرٕنۍ۔ ژےٚ چھُے نہٕ کتاب و سنت نٮ۪بر نیٖرِتھ کٲنٛسہِ فردٕ سٕنٛدِس وننس۔ درٛاو راتھ شخصا اکھ پننِس پانس ناو دِتھ، أمۍ کوٚر قرآن کٮ۪ن آیتن انکار، مگر بٔڑ جماعت چھےٚ سۭتۍ۔ أمۍ کوٚر حدیث رسولس انکار، بٔڑ جماعت چھےٚ سۭتۍ۔ موسم چھُ انشاءاللہ یِنہٕ وول۔ بیٚیہِ ؤری نیرن بیٚیہِ حجاج کرام حج کرنہِ۔ اللہ تعالیٰ دِیِن یتھ سٲرسٕے جماعتس توفیق۔ یُتھُے حجٕچ کٲم سٲرٕے مۄکلان چھِ، پتہٕ چھُ آسان حاجن نیرُن گرٕ۔ گرٕ نیرنہٕ برونٛٹھ چھُ تِمن اتھ خانہ کعبس پٮ۪ٹھ بیٛاکھ طواف کرُن۔ تتھ طوافس کیٛاہ چھِ أسۍ ونان؟ ہاں، طواف وداع، طواف وداع۔ یُس شخص یہِ ونہِ کہِ طواف وداع کرُن چھُنہٕ واجبٕے، اور پتہٕ آسہِ جماعت تٔمۍ سٕے سۭتۍ، ہے نہ حظ، یہِ حظ چھُ حقس پٮ۪ٹھ، یہِ چھُ بوٚڑ بارٕ فتنہٕ۔ واریاہ فتنہٕ نَیے، غامدیت نَیے زیادَے، انجینئری تہِ نَیے زیادَے، اور بابی فتنہٕ تہِ نَیو زیادَے۔ مگر المیہ چھُ یہِ، ییٚلہِ تِمن کُن انسان افراد وٕچھان، تتہِ آسان سٲنی نوجوان۔ میانیو عزیزو، پننِس اتھ منہجس تہٕ پننٮ۪ن اصوٗلن، قواعدن، ضوابطن کٔرِو رٲچھ۔ گۄڈٕنیُک اصوٗل گژھِوٕ تۄہہِ آسُن، تُہۍ گژھِوٕ اتباع کرٕنۍ اللہ تعالیٰ سٕنٛزِ کِتابہِ ہٕنٛز، تُہۍ گژھِو اتباع کرٕنۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدٮ۪ن فرامینن ہٕنٛز۔ اللہ تعالیٰ کرِ مسلمانن کامیاب۔ نمبر 2، اور اتھ سۭتۍ کٔرِو تُہۍ اتفاق تہِ۔ نمبر 2 چھُ اہل الحدیث سُنٛد اصوٗل، دپان، "ليس كل من انتسب إلى أهل الحديث فهو منهم حتى يمشي على طريقتهم۔" ضروٗری چھُنہٕ یُس پننِس پانس ونہِ کہِ بہٕ چھُس اہل حدیث، پتہٕ تہِ آسہِ سُہ اہل حدیثٕے۔ تیٖتِس کالس، ییٖتِس کالس نہٕ سُہ اہل الحدیثن ہٕنٛدِس طریٖقس پٮ۪ٹھ پکہِ۔ یہِ چھُ ضروٗری۔ تِکیٛازِ خطیب بغدادی رحمہ اللہ تعالیٰ چھُ فرماوان، أمۍ سٕنٛز کِتاب چھِ شرف اصحاب الحدیث۔ أمۍ سٕنٛز کِتاب چھِ شرف اصحاب الحدیث۔ یہِ امام بغدادی صٲب چھُ فرماوان، دپان، "كل مبتدع باعتقادهم يتظاهر۔" پرٛٮ۪تھ اکھ بدعتی چھُ پننہِ امہِ بدعت چہِ کامہِ سۭتۍ ظٲہِر گژھان۔ راتھ اوس اسہِ گاندربلس منٛز پروگرام، تتہِ اوسُس بہٕ ونان کہِ یتھ دورس اندر گژھِ نہٕ مسلمان آسُن ڈُوَل فیسڈ کینٛہہ۔ ڈُوَل فیسڈ کُس گوٚو؟ ییٚمِس کٔژ بٕتھۍ آسن؟ ییٚمِس زٕ بٕتھۍ آسن۔ یُس یہِ بدعتی چھُ، یہِ بدعتی تہِ چھُ انسانس سۭتۍ تال میل تھاوان، مگر بیٚیہِ بٕتھِ۔ یُس أمۍ سُنٛد دِل آسان چھُ، سُہ چھُنہٕ أمِس سۭتۍ آسان۔ ییٚتہِ یِنَے ژےٚ واریاہ وٕنکیٚنَس افراد، ژےٚ یِنَے مُختٔلِف افکار یَتھ۔ افکارَن ہٕنٛز چھِ کٲفی زیادٕ یَلغار۔ ژےٚ باسی کہِ نا، یہِ تہِ نا چھُنہٕ غلط وَنان کینٛہہ۔ ہے، یہِ تہِ ہا چھُ صحیح کَتھ وَنان۔ مگر چٲنِس اَتھ عقیٖدَس کِتھ پٲٹھۍ واتناو یہِ نۄقصان، ژےٚ تَری نہٕ فِکری۔ اَوَے چھُ خطیب بغدادی لیکھان، دَپان، پرٛٮ۪تھ اکھ نٔو کٲم کرن وول چھُ پننہِ امہِ کامہِ سۭتۍ ظٲہِر گژھان۔ نتہٕ چھُ اسہِ بعض اوقاتن منٛز باسان، ہے، یہِ چھُ سٲنسٕے صفس منٛز وٕنکیٚنس موٗجوٗد، یہِ چھُ سٲنسٕے صفس منٛز وٕنکیٚنس موٗجوٗد یتھ جایہِ، یہِ کِتھ پٲٹھۍ ہیٚکہِ غلط ٲسِتھ؟ لہذا دوٚیِم اصوٗل چھُ اہل الحدیثن ہُنٛد، ضروٗری چھُنہٕ یُس پننِس پانس لیبل لگایہِ ڈیکس، بہٕ چھُس اہل حدیث، سُہ کیٛاہ آسہِ اہل حدیث؟ ییٖتِس کالس نہٕ سُہ اہل حدیثن ہٕنٛدِس طریٖقس پٮ۪ٹھ پکہِ۔ اللہ تعالیٰ تھٲیِن اتھ أتھۍ اصوٗلس پٮ۪ٹھ قٲیِم و دائم۔ اللہ تعالیٰ ہس کُن چھُ بے شمار حمد و ثنا، تعریف تہٕ تمہید، وحدہ لا شریک رب ذوالجلالس کُن سزاوار، ییٚمۍ وحدہ لا شریک رب ذوالجلالن تُہۍ تہٕ أسۍ از یتھ اجتماعس اندر پانہٕ ؤنۍ یِکوٹے جمع کٔرۍ۔ اللہ تعالیٰ کٔرِن سون جمع گژھُن پننہِ دربارٕ قبوٗل۔ درود و سلام ٲسِن محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، یِمو یتھ اُمتس تام یہِ دین اسلام واتنوو۔ حمد و ثنا تہٕ درود و سلام پتہٕ حضرت خباب ابن الارت رضی اللہ تعالیٰ عنہ چھُ بیان کران، دوٚپُن، اَکہِ دۄہ چھُس بہٕ انتہٲئی زیادٕ غور کٔرِتھ کہِ کِتھ پٲٹھۍ چھُ عبادت کران رسول اللہ صلی اللہ علیہ وسلم۔ محمد عربی صلی اللہ علیہ وسلم سٕنٛدِس اتھ عبادتس چھُ مشاہد کران یہِ صحابی۔ اور امہِ پتن چھُ خباب ابن الارت پیغمبر کریم صلی اللہ علیہ وسلمس عرض کران، یہِ کِژھ نمازا کٔرٕو تۄہہِ ادا؟ اور اتھ نمازِ اندر چھُ دعا تہِ منگان پیغمبر کریم صلی اللہ علیہ وسلم۔ ترٛٮ۪ن دعان ہُنٛد ذکر چھُ، زٕ چھُ قبول کران رۄب، اکھ چھُنہٕ قبول گژھان۔ یُس دعا نہٕ پیغمبر کریم صلی اللہ علیہ وسلمس رۄبن قبول کوٚر کینٛہہ، سُہ اوس یِہوٚے دعا، سألت ربی، نبی رحمت صلی اللہ علیہ وسلمو فرموو کہِ بہٕ اوسُس پننِس رۄبس کران سوال، ان لا یلبسنا شیعا، کہِ سٲنِس یتھ جماعتس تہٕ سٲنِس یتھ اُمتس اندر گوٚژھ نہٕ افتراق پٲدٕ گژھُن کینٛہہ۔ یہِ دعا چھُنہٕ اللہ تبارک و تعالیٰ ہن قبول کوٚرمُت کینٛہہ۔ منع کوٚر یہِ کائناتٕکۍ رۄبن۔ اُمتس اندر چھُ افتراق ممکن، اُمتس اندر چھُ انتشار ممکن، مگر سوال چھُ، اگر پیشن گویی پیغمبر کریم صلی اللہ علیہ وسلمو دِژ کہِ اُمتس اندر گژھن افتراق، فرقہٕ بندی گژھِ اُمتس منٛز، تیٚلہِ کُس فرقہٕ چھُ سُہ؟ تیٚلہِ کۄس جماعت چھُ سُہ یتھ جماعتس کامیٲبی چھُ دِوان حضرت اللہ جل شانہ؟ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُ صحیح مسلم کتاب الامارس منٛز، فرموکھ، لا تزال طائفة من امتی ظاہرین علی الحق، ہمیشہ روزِ میٲنِس اُمتس اندر اکھ جماعت حقس پٮ۪ٹھ قٲیِم، لا یضرهم من خذلهم، یِم تہِ اتھ حق گو جماعتس مخالفت کرن، یِم واتناون نہٕ یِمن نۄقصان، ییٖتِس کالس نہٕ اللہ تعالیٰ سُنٛد حُکم یی۔ جماعتٕے چھِ اُمتس اندر، یہِ کۄس جماعت چھِ حقس پٮ۪ٹھ؟ کُنہِ جماعتس نِش چھُ انسان گژھان، تمہِ جماعتُک دعویٰ چھُ حق چھُ اسی نِش۔ منہج السلفس سۭتۍ وابستہٕ افراد، یِہُنٛد منہج تہٕ یِہُنٛد طریٖقہٕ چھُ سانٮ۪ن اسلافو ذِکر کوٚرمُت تہٕ واضح کوٚرمُت۔ اگر بہٕ یہِ کتھ دۄہراو کہِ صحیح منہج تہٕ صحیح طریٖقہٕ چھُ یتھ جماعتس نِش، دپان، ہے، یہِ آو راتھ تہٕ یہِ چھُ توے ونان، شاید چھِ أتھۍ جماعتس سۭتۍ پکان۔ مگر یِم از برونٛٹھ واریاہ کال گُزرے، لاسٹس کوٚر أکِس امام سُنٛد ذِکر سٲنۍ محترمن، ییٚمۍ سُنٛد ناو چھُ امام احمد ابن حنبل رحمۃ اللہ علیہ۔ امام احمد ابن حنبل چھُنہٕ راتُک شخص کینٛہہ، راتُک امام کینٛہہ۔ کوٗتاہ کال گوٚو گُزریمتِس امام احمد صٲبس رحمہ اللہ۔ تِمو چھِ امہِ حدیث کِس شرحس اندر لیوٗکھمُت، ان لم یکونوا اہل الحدیث، اگر حق گو جماعت اہل الحدیث چھِ کینٛہہ، فلا ادری من هم، تیٚلہِ چھِنہٕ مےٚ پَیی یہِ کۄس جماعت چھُ۔ یہِ دور یُس چھُ، یتھ دورس اندر چھُ فتن کٲفی زیادٕ، فتنن ہٕنٛز برمار چھِ کٲفی۔ پرٛٮ۪تھ أکِس نوجوانس پزِ پننِس عقیدس کرن حفاظت۔ کِسرِ تلۍ کپٲرۍ اژِ آب، یہِ چھُنہٕ از فکری تران۔ باسان چھُ مےٚ، یہِ چھُ پھیٚکہِ سۭتۍ پھیوٚک رلٲیِتھ، یہِ چھُ مے سۭتۍ یا بہٕ چھُس أمِس سۭتۍ۔ ظٲہری طور چھُ باسان کہِ دعوت چھِ یِم دِوان صحیح عقیٖدٕچ تہٕ صحیح منہجٕچ، مگر یِم چھِ أتھۍ منہجس آسان درٛوت وایان۔ یِم چھِ یِمنٕے اصوٗل و ضوابطن تہٕ قواعدن آسان موٗل پرٛاٹان۔ ییٚتہِ یُس ساروی کھۄتہٕ بوٚڑ فتنہٕ چھُ، یُس اُبریو زیادٕ، سُہ گوٚو خوارجن ہُنٛد فتنہٕ۔ خوارجن ہُنٛد فتنہٕ برونٛٹھ معتزلہ ٲسۍ، قرامطہ ٲسۍ، مختلف فرق آیہِ۔ اور یۄس یہِ جماعت چھُ، یہِ چھُنہٕ فرق کینٛہہ۔ تھٲیزیو یاد، فرقہٕ چھُ تیٚلہِ بنان، ییٚلہِ اصلہٕ نِش انسان الگ نیرِ، تیٚلہِ بنہِ فرقہٕ۔ کٔرزیو سمجھنٕچ کوٗشِش۔ فرقہٕ چھُ تیٚلہِ وجوٗدس اندر یِوان، ییٚلہِ أسۍ اصلس نِش جُدا گژھو۔ مگر یُس وۄنۍ اصلسٕے پٮ۪ٹھ قٲیِم آسہِ، سُہ ہیٚکہِ نہٕ فرقہٕ بٔنِتھ کینٛہہ۔ سُہ چھُ جماعت۔ سُہ چھُ جماعت۔ امام بخاری رحمہ اللہ تعالیٰ تہِ کوٚر ذکر، علی ابن المدینی رحمہ اللہ تِمو تہِ کوٚر ذکر، ابراہیم ابن الحسن الشیبانی رحمہ اللہ تِمو تہِ کوٚر ذکر۔ جماعت چھُ سۄے کامیاب یۄس قرآن و سنتس پٮ۪ٹھ قٲیِم و دٲیِم روزِ۔ فتنہٕ گٔے واریاہ۔ ییٚتہِ اُبریو بیٛاکھ فتنہٕ، سُہ فتنہٕ اوٚن زیادٕ پہم یِمن بدل کٲم ٲس، تِم ؤتھۍ یتھ دیٖنس منٛز کٲم کرنہِ۔ فتنہٕ گژھن ضروٗری۔ یہِ دیٖن برونٛٹھ پکناونہٕ خٲطرٕ چھُ أکِس انسانس ضروٗرت، انسان گژھِ قرآن و سنتس آسُن کٲفی زیادٕ قریب، کٲفی زیادٕ نزدیٖک۔ قرآن و سنت کٮ۪ن نصوٗصن یُس انکار کرِ، پتہٕ ونہِ کہِ بہٕ چھُس صحیح دیٖن زانان، کہِ بہٕ چھُس صحیح دیٖن مانان، تٔمِس ہیٚکہِ نہٕ لۄکُٹ بچہِ تہِ انکار، یہِ حظ یہِ آنکار کٔرِتھ کینٛہہ۔ مثلاً، اگر کانٛہہ بُرٲیی کرِ، بدکٲری کرِ، شریعت چھُ ونان تٔمِس دِیِو، تٔمِس کیٛاہ چھُ دِنۍ؟ تٔمِس چھِ کوڑ دِنۍ۔ کۭتیٛاہ؟ یُس بدکٲری کرِ، تٔمِس کۭتیٛاہ کوڑ؟ تٔمِس چھِ 100 کوڑ دِنۍ۔ یُس یہِ ونہِ کہِ بدکٲری یُس کرِ، تٔمِس نسا میلہِ نہٕ سزٲے کانٛہہ۔ یہِ چھُ قرآن کِس نصوٗصس تہٕ قرآن کٮ۪ن آیتن کران انکار۔ بیٚیہِ چھُ دعویٰ کہِ بہٕ چھُس صحیح۔ نمبر 2، حجاب۔ حجاب کرنُک حکم چھُ رۄب تہِ کران تہٕ حجاب کرنُک حکم کوٚر رسول اللہ صلی اللہ علیہ وسلم۔ یُس شخص، یۄس جماعت یہِ ونہِ کہِ حجاب کرُن چھُنہٕ دیٖنُک حصہٕ کینٛہہ، پتہٕ ونہِ توتہِ نہ، یہِ چھُ صحیح۔ اگر موسیقی آسہِ، میوٗزکس چھُ اسلام کران منع۔ میوٗزکس یُس شخص ژےٚ اجازت دی، یہِ چھُنہ بوٚڑ بارٕ فتنہٕ وٕنکیٚنس چلان۔ واریاہو فتنو چھُ اسہِ گیرٕ کوٚرمُت۔ أسۍ کِتھ پٲٹھۍ بچاوو پنُن پان؟ خۄش قسمت چھِ تِم یِم زن اہل الحدیث آسن، تِکیازِ شیخ الاسلام علامہ ابن تیمیہ رحمہ اللہ تعالیٰ چھُ فرماوان، اہل الحدیث فی اہل الاسلام کاہل الاسلام فی اہل الادیان۔ اہل حدیث چھِ اسلامس منٛز تِتھے پٲٹھۍ، یِتھ پٲٹھۍ اسلامس رفعت، منزلت، مقام تہٕ مرتب چھُ باقین ادیانن منٛز۔ خوش قسمتی چھِ اَسہِ، أسۍ چھِ اللہ تعالیٰ ہن بنٲومٕتۍ اشرف المخلوقات، اَمہِ پتن مسلمان، مسلمان بناونہٕ پتن چھِ بیٛاکھ رۄب سُنٛد کرم تہٕ منت۔ سُہ گوٚو کہِ أسۍ چھِنہٕ تھٲومٕتۍ تِم وابستہٕ قرآن و سنتس سۭتۍ۔ مگر تۄہہِ افرادن گژھن آسٕنۍ اَمِکۍ اصوٗل، قواعد تہٕ ضوابط پاے۔ اہل الحدیثن ہُنٛد گۄڈٕنیُک اصوٗل، اہل الحدیثن ہُنٛد گۄڈٕنیُک اصوٗل، سُہ گوٚو الاصل العام الذي يمشي عليه اہل الحدیث۔ گۄڈٕنیُک اصل تہٕ گۄڈٕنیُک اصوٗل یتھ پٮ۪ٹھ اہل الحدیث چھِ پکان یا پکٕنۍ گژھن، سُہ گوٚو اتباع الکتاب، اکھ کتاب ہٕنٛز اتباع۔ کتاب سۭتۍ کۄس کتاب مراد؟ کتاب سۭتۍ چھُ مراد قرآن مجید۔ اتباع الکتاب والحدیث الصحیح، بیٚیہِ گژھِ آسُن اتباع صحیح حدیثس۔ مگر یہِ اتباع الکتاب تہٕ حدیث الصحیح چھُ مانُن زانُن علی فہم السلف الصالح، یِتھ پٲٹھۍ سانیو اسلافو یہِ دیٖن سمجھ۔ اوے چھُ امام احمد بن حنبل رحمہ اللہ تعالی، أمۍ سٕنٛز کتاب چھِ اصول السنہ۔ یہِ چھُ اتھ منٛز فرماوان، دپان، اصول السنہ عندنا التمسك بما كان عليه اصحاب رسول الله صلی اللہ علیہ وسلم۔ امام احمد صٲب چھُ فرماوان، اسہِ نِش چھُ یہِ اصوٗل کہِ أسۍ کرو تٔتھۍ چیٖزس تھپھ، یتھ چیٖزس پٮ۪ٹھ سٲنۍ رسول رحمت علیہ الصلوۃ والسلام سٕنٛدۍ اصحاب ٲسۍ۔ تِکیازِ اللہ تبارک و تعالیٰ چھُ فرمان، ومن يشاقق الرسول من بعد ما تبين له الهدى ويتبع غير سبيل المؤمنين نوله ما تولى۔ ییٚلہِ ژےٚ نِش کتاب و سنتٕکۍ نصوٗص وٲتۍ، ژےٚ چھُے اَمہِ پتہٕ اَتھ پٮ۪ٹھ اتباع تہٕ فرمانبردٲری کرٕنۍ۔ ژےٚ چھُے نہٕ کتاب و سنت نٮ۪بر نیٖرِتھ کٲنٛسہِ فردٕ سٕنٛدِس وننس۔ درٛاو راتھ شخصا اکھ پننِس پانس ناو دِتھ، أمۍ کوٚر قرآن کٮ۪ن آیتن انکار، مگر بٔڑ جماعت چھےٚ سۭتۍ۔ أمۍ کوٚر حدیث رسولس انکار، بٔڑ جماعت چھےٚ سۭتۍ۔ موسم چھُ انشاءاللہ یِنہٕ وول۔ بیٚیہِ ؤری نیرن بیٚیہِ حجاج کرام حج کرنہِ۔ اللہ تعالیٰ دِیِن یتھ سٲرسٕے جماعتس توفیق۔ یُتھُے حجٕچ کٲم سٲرٕے مۄکلان چھِ، پتہٕ چھُ آسان حاجن نیرُن گرٕ۔ گرٕ نیرنہٕ برونٛٹھ چھُ تِمن اتھ خانہ کعبس پٮ۪ٹھ بیٛاکھ طواف کرُن۔ تتھ طوافس کیٛاہ چھِ أسۍ ونان؟ ہاں، طواف وداع، طواف وداع۔ یُس شخص یہِ ونہِ کہِ طواف وداع کرُن چھُنہٕ واجبٕے، اور پتہٕ آسہِ جماعت تٔمۍ سٕے سۭتۍ، ہے نہ حظ، یہِ حظ چھُ یہِ حقس پٮ۪ٹھ، یہِ چھُ بوٚڑ بارٕ فتنہٕ۔ واریاہ فتنہٕ نَیے، غامدیت نَیے زیادَے، انجینئری تہِ نَیے زیادَے، اور بابی فتنہٕ تہِ نَیو زیادَے۔ مگر المیہ چھُ یہِ، ییٚلہِ تِمن کُن انسان افراد وٕچھان، تتہِ آسان سٲنی نوجوان۔ میانیو عزیزو، پننِس اتھ منہجس تہٕ پننٮ۪ن اصوٗلن، قواعدن، ضوابطن کٔرِو رٲچھ۔ گۄڈٕنیُک اصوٗل گژھِوٕ تۄہہِ آسُن، تُہۍ گژھِوٕ اتباع کرٕنۍ اللہ تعالیٰ سٕنٛزِ کِتابہِ ہٕنٛز، تُہۍ گژھِو اتباع کرٕنۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدٮ۪ن فرامینن ہٕنٛز۔ اللہ تعالیٰ کرِ مسلمانن کامیاب۔ نمبر 2، اور اتھ سۭتۍ کٔرِو تُہۍ اتفاق تہِ۔ نمبر 2 چھُ اہل الحدیثن ہُنٛد اصوٗل، دپان، ليس كل من انتسب إلى أهل الحديث فهو منهم حتى يمشي على طريقتهم۔ ضروٗری چھُنہٕ یُس پننِس پانس ونہِ کہِ بہٕ چھُس اہل حدیث، پتہٕ تہِ آسہِ سُہ اہل حدیثٕے۔ تیٖتِس کالس، ییٖتِس کالس نہٕ سُہ اہل الحدیثن ہٕنٛدِس طریٖقس پٮ۪ٹھ پکہِ۔ یہِ چھُ ضروٗری۔ تِکیازِ خطیب بغدادی رحمہ اللہ تعالیٰ چھُ فرماوان، أمۍ سٕنٛز کِتاب چھِ شرف اصحاب الحدیث، أمۍ سٕنٛز کِتاب چھِ شرف اصحاب الحدیث۔ یہِ امام بغدادی صٲب چھُ فرماوان، دپان، كل مبتدع باعتقادهم يتظاهر۔ پرٛٮ۪تھ اکھ بدعتی چھُ پننہِ امہِ بدعت چہِ کامہِ سۭتۍ ظٲہِر گژھان۔ راتھ اوس اسہِ گاندربلس منٛز پروگرام، تتہِ اوسُس بہٕ ونان کہِ یتھ دورس اندر گژھِ نہٕ مسلمان آسُن ڈِول فیسڈ کینٛہہ۔ ڈِول فیسڈ کُس گوٚو؟ ییٚمِس کٔژ بٕتھۍ آسن؟ ییٚمِس زٕ بٕتھۍ آسن۔ یُس یہِ بدعتی چھُ، یہِ بدعتی تہِ چھُ انسانس سۭتۍ تال میل تھاوان، مگر بیٚیہِ بٕتھِ۔ یُس أمۍ سُنٛد دِل آسان چھُ، سُہ چھُنہٕ أمِس سۭتۍ آسان۔ ییٚتہِ یِنَے ژےٚ واریاہ وٕنکیٚنَس افراد، ژےٚ یِنَے مُختٔلِف افکار ہٮ۪تھ۔ افکارَن ہٕنٛز چھِ کٲفی زیادٕ یَلغار۔ ژےٚ باسی کہِ نا، یہِ تہِ نا چھُنہٕ غلط وَنان کینٛہہ، ہے، یہِ تہِ ہا چھُ صحیح کَتھ وَنان۔ مگر چٲنِس اَتھ عقیٖدَس کِتھ پٲٹھۍ واتناو یہِ نۄقصان، ژےٚ تَری نہٕ فِکری۔ اَوَے چھُ خطیب بغدادی لیکھان، دَپان، پرٛٮ۪تھ اَکھ نٔو کٲم کَرَن وول چھُ پننہِ اَمہِ کامہِ سۭتۍ ظٲہِر گژھان۔ نتہٕ چھُ اَسہِ بعض اوقاتن منٛز باسان، ہے، یہِ چھُ سٲنسٕے صفس منٛز وٕنکیٚنس موٗجوٗد، یہِ چھُ سٲنسٕے صفس منٛز وٕنکیٚنس موٗجوٗد یتھ جایہِ، یہِ کِتھ پٲٹھۍ ہیٚکہِ غلط ٲسِتھ؟ لہذا دوٚیِم اصوٗل چھُ اہل الحدیثن ہُنٛد، ضروٗری چھُنہٕ یُس پننِس پانس لیبل لگایہِ ڈیکس، بہٕ چھُس اہل حدیث، سُہ کیٛاہ آسہِ اہل حدیث، ییٖتِس کالس نہٕ سُہ اہل حدیثن ہٕنٛدِس طریٖقس پٮ۪ٹھ پکہِ۔ اللہ تعالیٰ تھٲیِن اتھ أتھۍ اصوٗلس پٮ۪ٹھ قٲیِم و دائم۔ نمبر 3، فرماوان اہل الحدیث، يستعملون مع من خالفهم العدل والإنصاف۔ اہل حدیث چھِ پننٮ۪ن مخالفینن سۭتۍ، یِم یِمن بُرٕ بل ونان آسن، اصوٗل چھُ اہل الحدیثن ہُنٛد، یِم چھِ تِمن سۭتۍ بڑٕ انصاف سان تہٕ بڑٕ عدلہٕ سان پیش یِوان۔ نرمی کُن کوٚر اوتان اشارٕ کہِ اگر اورٕ کانٛہہ غلط کرِ، یورٕ کیٛاہ چھُ کرُن؟ یورٕ کیٛاہ چھُ کرُن؟ یورٕ چھِ کرٕنۍ نرمی، یورٕ چھِ کرٕنۍ نرمی۔ اگر یورٕ تہِ أسۍ ونو کہِ نہ، اینٹ کا جواب پتھر سے، تیٚلہِ گژھِ واریاہ زیادٕ نۄقصان۔ اصوٗل چھُ اہل الحدیثن ہُنٛد، ییٚلہِ تہِ یِمن کانٛہہ مخالفت کرِ، یِم چھِ بڑٕ عدلہٕ سان پیش یِوان، یِم کرن نہٕ یورٕ زانٛہہ کانٛہہ بُرٕ کتھ۔ مگر ییٚلہِ أسۍ وۄنۍ پننِس پیغمبر کریٖمس کُن چھِ نظر تراوان علیہ الصلوۃ والسلام، تِہنٛدِ تِم اخلاقو تہٕ کردارو سۭتۍ چھِ بعض صحابہ اسلامس اندر دٲخل۔ بٔڑ مثال چھِ حضرت ثمامہ بن اثال رضی اللہ تعالیٰ عنہ۔ ییٚلہِ سُہ اسلام قبول کرنے اوس، مسجد نبویس منٛز اوس گٔنڈِتھ، بڑٕ نرمی سان آس پیش محمد عربی صلی اللہ علیہ وسلم۔ أمۍ سٕنٛز نرمی نرمو حضرت ثمامہ تہِ۔ یُتھُے نٮ۪بر درٛاو، آزاد کوٚرُن، واپس پھیوٗر حضرت ثمامہ اور اَمہِ پتہٕ آوُس برونٛٹھ کُن، برونٛٹھ کُن ؤنِتھ چھُس فرماوان نبی رحمت صلی اللہ علیہ وسلم، ثمامہ، ژٕ کیٛازِ آوُکھ واپس؟ مےٚ ژٕ وُنہِ آزاد کوٚرمکھ، مےٚ ژٕ وُنہِ یَلَے ترٛوومکھ۔ یہِ چھُ أمۍ سٕنٛدِ زیٚوِ منٛز اَمہِ ساتہٕ نیران، اشہد ان لا الہ الا اللہ و اشہد انک رسول اللہ۔ بہٕ چھُس گوٲہی دِوان، کٕہٕنۍ چھُنہٕ معبوٗدِ برحق سوائے اللہ۔ بیٚیہِ چھُس بہٕ گوٲہی دِوان کہِ تُہۍ حض چھِو اللہ تعالیٰ سٕنٛدۍ رسول۔ لہذا ییٚلہِ تہِ تۄہہِ کانٛہہ مخالفت کرِ، بُرٕ بل ونہِ، اَمہِ خٲطرٕ چھُ روزُن تیار۔ یِم زن دُعات چھِ، داعی چھِ اہل الحدیثن ہٕنٛدۍ، یِمن چھا کُنہِ جایہِ مال وال تراوان؟ تہِ حض مال پیٚیہِ نہٕ اتہِ، اتہِ چھُنہٕ مال پٮ۪وان۔ اتہِ چھُ فیس بُکس پٮ۪ٹھ کٲفی زیادٕ بُرٕ الفاظو سۭتۍ آلو کٔرِتھ آسان، مگر بامبرُن چھُنہٕ کینٛہہ۔ یورٕ چھِ کرٕنۍ نرمی۔ وۄنۍ اگر ژٕ یورٕ نرمی کرکھ، ژٕ یہِ اصوٗل اپناوکھ پنُن، تیٚلہِ چھُکھ ژٕ کامیاب و کامران۔ وۄنۍ اگر ژےٚ یورٕ سختی کٔرٕتھ، تیٚلہِ چھُکھ نہٕ ژٕ کامیاب گژھن وول کینٛہہ۔ نمبر ژوٗرِم اصوٗل، الاختلاف یقع بین اہل الحدیث ولا یفرق بینہم۔ اہل الحدیثن ہُنٛد اصوٗل چھُ، ہیٚکہِ کُنہِ ساتہٕ اَسہِ پانہٕ ؤنۍ اختلاف گٔژھِتھ، مےٚ گژھِ ییٚمِس مولوی صٲبس سۭتۍ اختلاف، أمِس گژھِ مےٚ سۭتۍ اختلاف، مگر یہِ سون اختلاف کرِ نہٕ اَسہِ جُدا، یہِ کرِ نہٕ اَسہِ الگ الگ کینٛہہ۔ سٲنۍ دعوت چھِ کُنی، اصوٗل چھِ کُنی، دعوت چھِ کُنی، مِشن کُنُے، منہج کُنُے۔ یہِ اختلاف گوٚو واریاہن صحابن تہِ۔ اختلاف گوٚو واریاہن صحابن، مگر یِمن گوٚو نہٕ اَمہِ اختلاف سۭتۍ افتراق کینٛہہ، یِم گٔے نہٕ جُدا جُدا کینٛہہ۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے رٕژنٕے کتھن پٮ۪ٹھ عمل کرنُک توفیق۔ نمبر پٲنٛژِم اصوٗل، یہِ اصوٗل تھٲیزیو یاد، القول الخطا، القول الخطا مردود۔ اگر تُہۍ کُنہِ ساتہٕ غلط کتھ بوٗزِو، تُہۍ رٔٹوا کِنہٕ ترٛٲیِو؟ شاباش۔ غلط کتھ چھا رٹٕنۍ کِنہٕ ترٛاوٕنۍ؟ غلط کتھ چھِ ترٛاوٕنۍ۔ وۄنۍ یُس یہِ دپہِ کہِ نہ، اگر کانٛہہ بدکٲری کرِ، تٔمِس چھُنہٕ کوڑ ووڑ دِنۍ کینٛہہ، تٔمِس کیٛاہ چھُ کرُن حض؟ تٔمۍ سُنٛد چھا مانُن؟ یُس یہِ ونہِ کہِ پردٕ کرُن چھُنہٕ دیٖنُک حصہٕ کینٛہہ، یُس یہِ ونہِ کہِ ریش زیٹراوُن چھُنہٕ دیٖنُک حصہٕ کینٛہہ، یُس یہِ ونہِ کہِ گٮ۪وُن بوزُن چھُ جٲیز، تِم کتھ چھا رٹنہِ؟ غلط کتھ یۄس تہِ آسہِ، اہل الحدیثن ہُنٛد اصوٗل گژھِ آسُن، یِم گژھن غلط کتھ کرٕنۍ رِجیکٹ۔ مگر سوال چھُ، وَإِنْ كَانَ قَائِلُهُ مِنْ أَهْلِ الْحَدِيثِ، اگر غلط کتھ وۄنۍ اہل حدیثن ؤنۍ، تُہۍ کیٛاہ کٔرِو؟ شاباش۔ اگر غلط کتھ، اوتان ٲسۍ غٲر کران غلط کتھ، مثال، تمہِ ساتہٕ چھِو تُہۍ ونان، یہِ چھُ آلریڈی ڈٔلتھٕے، یہِ چھُ آلریڈی غلطٕے، أمۍ سُنٛد کتہِ مانو؟ مگر سوال چھُ، اگر کُنہِ ساتہٕ یتھ صحیح منہجس منٛز غلط کتھ کرن وول اوس کُس؟ اہل حدیث۔ رٔٹوا کِنہٕ ترٛٲیوُن؟ یہِ امہِ ساتہٕ أمۍ سٕنٛز کتھ تہِ چھِنہٕ رٹٕنۍ، تِکیازِ اہل الحدیثن ہُنٛد اصوٗل چھُ، اہل الحدیثن ہُنٛد اصوٗل چھُ کہِ ییٚلہِ تہِ کانٛہہ شخص غلط کتھ کرِ، کتھ کرن وول اگر اہل حدیث تہِ آسہِ، أسۍ ہٮ۪کو نہٕ سُہ غلط کتھ رٔٹِتھ۔ نمبر شیٚیِم اصوٗل، شیٚیِم اصوٗل چھُ اہل الحدیث یعملون بجمیع مسائل الدین۔ اہل حدیثن ہُنٛد اصوٗل گژھِ آسُن، یِم گژھن تمام دیٖنہٕ کٮ۪ن مسٲیلن، تمام دیٖنہٕ کٮ۪ن احکامن پٮ۪ٹھ عمل کرن وٲلۍ آسُن، اور یِم گژھن تمام دیٖنٕکۍ احکام تہٕ مسٲیل رٹن وٲلۍ آسُن۔ ییٚتہِ چھِ کُنہِ ساتہٕ دپان، یہِ چھُ معموٗلی چیٖز، اگر پیٚیہِ تہِ پرواے چھُنہٕ کینٛہہ۔ اہلِ حدیثن ہُنٛد اصوٗل گژھِ آسُن۔ ییٚتہِ چھُ عموٗماً از شکایت یِوان، دپان اہلِ حدیث چھُنہٕ سُنت پران کینٛہہ۔ یِم زن سُنت الرواتب چھِ، پیشنس چھِ فرض برونٛٹھ کٔژ رکعت سُنت تہٕ پتہٕ کٔژ چھِ؟ دپان نہ، اگر نہٕ پرو تہِ پرواے چھُنہٕ کینٛہہ، یہِ چھُ سُنت، پوٚر تہٕ ٹھیٖک، پوٚر نَے گُناہ چھُنہٕ کینٛہہ۔ اگر ژٕ استحبابٕچ تعریٖف تہِ کرکھ، مگر کینٛہہ سُنت چھِ سُنت الرواتب، یتھ نہٕ ثوابو نِش پنُن پان محروٗم کرکھ۔ اہلِ حدیث سُنٛد اصوٗل گژھِ آسُن، اہل الحدیثن ہُنٛد طریٖقہٕ گژھِ آسُن، تمام دیٖن کٮ۪ن مسٲیلن پٮ۪ٹھ گژھن یِم آسٕنۍ عمل کرن وٲلۍ۔ ییٚتہِ چھُ انسان نا سُہ گوٗج کھٮ۪وان، دٮ۪ل ژھٕنان ترٛٲیِتھ۔ اہلِ حدیثن ہُنٛد اصوٗل گژھِ نہٕ یہِ آسُن کینٛہہ۔ اہلِ حدیث گژھن دیٖن کٮ۪ن مسلن منٛز آسٕنۍ ییٚمہِ آیتٕکۍ پٲٹھۍ رۄب فرماوان، یا ایھا الذین آمنوا ادخلوا فی السلم کافہ کِنہٕ اوٚڑُے؟ اے ایمان والیو، اسلامس منٛز گٔژھِو مکمل، مکمل گٔژھِو دٲخل۔ یہِ چھُنہٕ اکھ کھۄر أنٛدرٕ کنہِ، بیٛاکھ تھاوُن نیٚبرٕ کنہِ تہٕ اللہ تعالیٰ بخشہِ پگاہ۔ ییٚتہِ وٕچھِو تُہۍ قاضی عیاض رحمہ اللہ تعالیٰ، أمۍ سٕنٛز کِتاب چھِ ترتیب المدارک۔ یہِ چھُ اتھ کِتابہِ اندر لیکھان، دپان، شخص اکھ آو امام مالک صٲبس نِش رحمہ اللہ تعالیٰ ہس نِش۔ سُہ اوس آسان مدینہ المنورہ، ییٚمِس ونان چھِ امام دارالہجرہ۔ امام مالک رحمہ اللہ تعالیٰ نِش آو شخص، دوٚپنس، امام صٲب، مےٚ حض چھُ سوال۔ آز چھُو نا تُہۍ تہِ یِمن علماہن پرژھان واریاہ زیادٕ سوال۔ سوال پرژھُن گوٚو ٹھیٖک، اگر تُہۍ ہیٚچھنہٕ خٲطرٕ سوال پرژھِو، سُہ چھُ واریاہ اصل۔ مگر سوال کرنس چھُ تۄہہِ اکھ ٹایم کرُن متعین۔ ییٚلہِ تہِ تۄہہِ کُنہِ ساتن ٹایم یی، تُہۍ چھِو تَمہِ ساتن فونس پٮ۪ٹھ نمبر کران ڈایل تہٕ لگوو مولوی صٲبس فون۔ اگر نہٕ أمِس مفتی صٲبس اَمہِ ساتن جواب دِنہٕ خٲطرٕ موقعہٕ اوس یا ٹایم اوس، اَسہِ پزِ یہِ آداب المفتی تہٕ مستفتی، یِم پزن اَسہِ زاننٕچ کوٗشِش کرٕنۍ۔ قاضی عیاض صٲبس پرُژھ سوال أکۍ، امام مالک صٲبس پرُژھ سوال أکۍ شخصن، دوٚپنس، مےٚ حض چھُ سوال۔ یُتھُے سوال پرُژھ أمۍ شخصن، أمِس چھُ ونان یہِ، دپان چھُس، لا ادری۔ لا ادری کیٛاہ گوٚو؟ مےٚ چھُنہٕ پَیی۔ یہِ چھُ امام مالک۔ اگر یوٚتَتھ یَتھ مجمس منٛز کانٛہہ گژھِ کھڑا، أتی کرِ یہِ سوال۔ مثال مےٚ، اگر مےٚ اَمہِ سوالُک جواب اوس نہٕ پَے، بہٕ وَنہٕ أمِس سیوٚدُے، واللہ اعلم، لا ادری، مےٚ نہ حض چھُنہٕ پَے کینٛہہ، معلوٗم کرو، پَرو، تحقیٖق کرو، اَمہِ پَتہٕ دِمو جواب۔ سوال کرن وول چھُ سونٛچان، ہے، دپان، ہے، کیٛاہ حض مولوی صٲب سوال اکھ پرٛژھِ؟ أڑۍ چھِ ونان، پرُس چھُ مےٚ أمِس پرٛژھمُت سوال، أمۍ دیُت نہٕ وُنہِ تتھ سوالس جواب، یہِ کُس عٲلِم چھُ؟ أکِس سوالس پٮ۪ٹھ ہٮ۪کو نہٕ أسۍ کٲنٛسہِ عٲلمہٕ سٕنٛدِ علمُک احاطہٕ کٔرِتھ کینٛہہ۔ یاد تھٲیزیو، بعض اوقاتن منٛز آسہِ کٲنٛسہِ مولوی صٲبس سوالس جواب پَے تہِ دی، اگر نہٕ پَے آسٮ۪س، بہتر تہٕ افضل چھُ دیٖن کٮ۪ن مسٲیلن منٛز ونُن، مےٚ چھُنہٕ پَے کینٛہہ۔ امام مالک صٲبن کیٛاہ دیُت جواب؟ لا ادری، مےٚ چھُنہٕ خبرٕے۔ سوال کرن وول چھُس دپان، کٲشِر پٲٹھۍ اگر بہٕ ونہٕ، تٔمۍ آسہِ عربی پٲٹھۍ ووٚنمُت۔ سوال کرن وول چھُس، ہے مولوی صٲب، یہِ حض چھُ معموٗلی مسلہٕ، یہِ حض چھُ لۄکُٹ سوال، معموٗلی حض۔ اگر کُنہِ ساتن فونس پٮ۪ٹھ سوال چھِ یِوان، یور چھِ أسۍ کُنہِ ساتن وَنان، ژٕ حض کٔرۍ زِ پتہٕ پہم، وٕنکیٚنس چھُ تھوڑا کلاسس منٛز، وٕنکیٚنس چھُ درس۔ ہے مولوی صٲب، اتھ حض لگن 2 سیکنڈ۔ پتہٕ چھُ سوالے آسان یہِ 5 منٹن ونان، یتھ یہِ ونان چھِ، یتھ لگن 2 سیکنڈ۔ اور یہِ چھُ کُنہِ ساتن ہیٚکہِ ٲسِتھ، سوال ہیٚکہِ 5 منٹن ہُنٛد ٲسِتھ، جواب ہیٚکہِ 2 سیکنڈن ہُنٛد ٲسِتھ۔ یہِ چھُ قرآن۔ کُنہِ ساتن چھُ سوال آسان 2 سیکنڈن ہُنٛد، جواب ہیٚکہِ 5 منٹن ہُنٛد ٲسِتھ۔ ییٚلہِ امام صٲبس أمۍ سوال پرُژھ، امام مالک صٲبس، دوٚپنس، مےٚ نہ حض چھُنہٕ پَے کینٛہہ۔ دوٚپنس، ہے، یہِ حض چھُ لۄکُٹ مسلہٕ، ژٕ دِہَکھ مےٚ جواب، پتہٕ بہٕ وَنہٕ یہِ پننِس زِٹھِس، تاکہِ لُکھ کرہن عمل۔ امام مالک صٲبس کھوٚت انتہٲئی زیادٕ شرارت۔ فغضب مالک وقال انها مسألة خفيفة۔ اور بیٚیہِ چھُکھ ژٕ ونان، یہِ مسلہٕ چھُ لۄکُٹ مسلہٕ۔ ابداً، یہِ چھُنہٕ لۄکُٹ مسلہٕ کینٛہہ۔ تِکیٛازِ رب ذوالجلال چھُ فرماوان، دپان، انا سنلقي عليك قولا ثقيلا۔ اے، دیٖنس منٛز نہ حض چھُنہٕ کانٛہہ تہِ لۄکُٹ مسلہٕ۔ ییٚلہِ دیٖنی مسٲیِل آسن، اتھ گژھِ نہٕ ہوہس گیٚجہِ کرنہِ کینٛہہ۔ دیٖنی مسٲیلن منٛز ییٚلہِ انسانس ڈیپتھ مکمل آسہِ، نالیج مسلس منٛز پرٛٮ۪تھ کُنہِ طرفہٕ مکمل آسہِ، امہِ پتہٕ گژھِ عوامس اندر امہِ سوالُک جواب، نتہٕ ہیٚکہِ اُمتس اندر بگاڑ پٲدٕ گٔژھِتھ۔ لہذا اہل الحدیثن ہُنٛد اصوٗل گژھِ آسُن، یِم چھِ دیٖن کٮ۪ن تمام مسٲیلن پٮ۪ٹھ انشاءاللہ عمل کرن وٲلۍ۔ مزید تہِ دِیِن اَسہِ اللہ تعالیٰ عمل کرنُک توفیق۔ وۄنۍ چھِ احکام الشرعیہ۔ احکام الشرعیہ چھِ أسۍ ونان دیٖنہٕ کٮ۪ن احکامن، مثال نماز۔ تۄہہِ چھُ نماز متعلق کانٛہہ سوال، اہل حدیثن ہُنٛد مسلہٕ گژھِ، اہل حدیثن ہُنٛد اصوٗل گژھِ آسُن۔ ییٚلہِ تہِ تۄہہِ کانٛہہ یِمن احکام الشرعیَن متعلق سوال پرٛژھِ، جواب کتہِ ژھانٛڈو؟ یا ژھانٛڈو قرآن، نتہٕ ژھانٛڈو صحیح حدیث منٛز۔ ضعیف حدیث چھا؟ دپان ییٚتہِ پٮ۪ٹھ اہل حدیث درٛاے، تَتی پٮ۪ٹھ درٛاے ضعیف حدیث تہِ۔ یہِ چھا صحیح؟ حدیثن منٛز چھُ امام ترمذی رحمہ اللہ تعالیٰ تہِ پننِس اتھ سننس اندر لیکھان، هذا حديث غريب۔ محدث چھُ امام ترمذی رحمہ اللہ تعالیٰ۔ امام ترمذی صٲبس پرٛژھُکھ، ہے، ژےٚ اگر کتاب لیٚچھِتھ حدیث، ژےٚ کیٛازِ اوٚنُتھ اتھ منٛز ضعیف حدیث؟ امام ترمذی چھُ بیان کران، دپان، ضعیف حدیث میانہِ کتابہِ منٛز جمع کرنُک مقصد چھُ مےٚ تاکہ لوٗکن لگہِ پاے، ییٖتیٛاہ تہِ تُہۍ حدیث بوٗزِو، سٲری آسن نہٕ صحیح، سٲری آسن نہٕ صحیح۔ اہل الحدیثن ہُنٛد اصوٗل گژھِ آسُن، یِم گژھن صحیح حدیث منٛز تمام احکام شرعی کٮ۪ن اصوٗل رٹٕنۍ۔ اللہ تعالیٰ دِیِن اَسہِ عمل کرنُک توفیق۔ یِتھے پٲٹھۍ چھُ بیٛاکھ چیٖز، ییٚلہِ دلیٖل موجود آسہِ، تیٚلہِ چھا تۄہہِ تاویٖل کرٕنۍ؟ ییٚلہِ دلیٖل موجود آسہِ، احتیاط کٔرِوا؟ اگر قرآن اندر دلیٖل موجود چھِ، حدیث منٛز دلیٖل موجود چھِ، بیٚیہِ چھِ صحیح، تَمہِ پتن تہِ چھِ أڑۍ لوٗکھ دپان، أسۍ حظ کرو توتہِ احتیاطٕے۔ شامُک ٹایم، افطار، مسجد منٛز چھُ مؤذن کران آلو افطار، چھُنہ کران؟ اگر اکہِ مسجد منٛز آلو گوٚو، ییٚتہِ چھِ جامع الہدیٰ بنان، تۄہہِ چھو مسجد شریف ییٚتہِ تعمیٖر گژھان، اللہ تعالیٰ دِیِن تعمیٖر کرنُک توفیق۔ اگر یتھ مسجد منٛز پگاہ آلو گوٚو افطار، صحیح حدیث چھُ، رسول اللہ صلی اللہ علیہ وسلم فرمو، یُتھُے آفتاب مشرق کِنۍ کھسہِ، یُتھُے آفتاب مغرب کِنۍ لوس، فقد افطر، لوٗکھ گژھن زانٕنۍ کہِ افطارُک وقت۔ یہِ چھُ صحیح نص۔ وۄنۍ وَنہِ اَمہِ پتن بیٚیہِ بیٛاکھ شخص، ہے نہ حظ، توتہِ حظ پیارے بہٕ 5 منٹن، بہٕ وٕچھٕ لوسمُت آسہِ ہا کِنہٕ نہ۔ ییٚلہِ ظٲہِر دلیٖل ژےٚ موجود چھے، تیٚلہِ چھُے نہٕ ژےٚ احتیاط کرُن۔ ہاں، اگر ژےٚ دلیٖل چہِ موجودگی منٛز احتیاط کوٚرُتھ، تیٚلہِ چھُکھ نہٕ ژٕ دلیٖل ہٕنٛز اتباع کران کینٛہہ، ژٕ چھُکھ احتیاطٕچ اتباع کران۔ ژٕ چھُکھ احتیاطٕچ اتباع کران۔ لہذا میانیو عزیزو، میانیو بزرگو، یِم تہِ اہل الحدیثن ہٕنٛدۍ اصوٗل، قواعد، ضوابط، سمات، یِمن پٮ۪ٹھ کٔرِو زاننٕچ کوٗشِش، ماننٕچ کوٗشِش، بیٚیہِ کٔرۍزیو پرنٕچ کوٗشِش۔ اللہ تعالیٰ کٔرِو تۄہہِ انشاءاللہ کامیاب و کامران۔ یِم تہِ فتنہٕ وٕنکیٚنس منظر عامس پٮ۪ٹھ چھِ کٲفی زیادٕ، یتھ منٛز سٲنۍ کینٛہہ نوجوان چھِ کٲفی زیادٕ دٲخل گٔمٕتۍ، کٲفی زیادٕ دٲخل گٔمٕتۍ۔ اتھ اندر کرٕ بہٕ تۄہہِ سارنٕے گُزٲرِش، یُس سُہ کُنہِ قٕسمُک تہِ فتنہٕ آسہِ، فتنہٕ ہٮ۪کن واقع گٔژھِتھ، مگر پنُن پان چھُ یِمو فتنو نِش دوٗر، پنُن پان چھُ فتنو نِش دوٗر تھاوُن۔ یہِ روزِ دوٗر تۄہہِ تیٚلہِ، ییٚلہِ تُہۍ قرآن و سُنتس نزدیٖک یِیِو، بیٚیہِ کٔرِو قرآن و سُنتس متعلق پرنٕچ تہٕ زاننٕچ کوٗشِش۔ اللہ تعالیٰ کٔرِو تۄہہِ انشاءاللہ سارنٕے کامیاب و کامران۔ رۄب تھٲیِن تۄہہِ سارنٕے صحت و عافیتس اندر، اللہ کٔرِن تۄہہِ سارنٕے عزت تہِ تہٕ کامیٲبی عطا۔ یتھ مجمس تہِ تھٲیِن سلامت رب ذوالجلال۔ اللہ کٔرِن تۄہہِ سارنٕے کامیاب و کامران۔ ییٖتیٛاہ تہِ افراد، اکھ اصوٗل گوٚو مےٚ اہل حدیثن ہُنٛد ونُن مشرف، سُہ اصوٗل چھُ، اہل الحدیثن ہُنٛد اصوٗل چھُ، یِم چھِنہٕ اکثریتس پتہٕ پتہٕ کینٛہہ۔ ٹھیٖک چھا حظ؟ اہل الحدیثن ہُنٛد اصوٗل چھُ، یِم چھِنہٕ اکثریتس پتہٕ پتہٕ کینٛہہ۔ جمہوٗر ییٖتیٛاہ لُکھ چھِ ونان، یہِ چھُ صحیح، مگر یوٚتَتھ چھِ لۄکٕٹ جماعت اکھ، یِم چھِ ونان، نہ حظ، یہِ چھُ صحیح۔ ییٚتہِ چھُ اکھ صاحب یِوان دپان، نہ، یہِ چھُ کمزور، یِم چھِ نفر 20، ہُم چھِ نفر 100۔ اگر حق آسُن گژھِ، سُہ گژھِ کٕمن نِش آسُن؟ اہل الحدیثن ہُنٛد اصوٗل گژھِ آسُن کہِ أسۍ چھِنہٕ اکثریتس پتہٕ پتہٕ پکان کینٛہہ۔ اگر تُہۍ کمٕے چھِو، مگر گژھِ آسُن حق، تِکیازِ اکثریتس چھُ اللہ تعالیٰ ہن ہمیشہ ردٕے کوٚرمُت۔ رۄب فرماوان، "ولكن أكثرهم لا يعقلون، ولكن أكثرهم يجهلون۔" اکثر لُکھ چھِ، یِمن نہ حظ چھُنہٕ عقلٕے یا رسول اللہ، یِم حظ چھِ جٲہِل یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ وۄنۍ ایمان والٮ۪ن ہُنٛد ذِکِر گوٚو نا، تَتہِ کیٛاہ چھُ آمُت؟ "قليلا ما يؤمنون۔" ایمان وٲلۍ چھِ کمٕے آسان، لہذا بامبرُن گژھِ نہٕ کینٛہہ۔ اللہ تعالیٰ چھُ انشاءاللہ یتھ جماعت سادن وول۔ اللہ کٔرِو تۄہہِ سارنٕے کامیاب و کامران۔ رۄب تھٲیِن تۄہہِ سارنٕے حفظ و امانس اندر۔ وآخر دعوانا أن الحمد لله رب العالمين۔ والسلام عليكم ورحمة الله وبركاته۔